عبداللہ بن مسعود رضی اللہ عنہ چھُ اکہِ دۄہ مسجد نبویس اندر اژان۔ عبداللہ بن مسعود رضی اللہ عنہ ییٚلہِ ژاو، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان صحابن، "اجلس، پتھر بِہِو۔" عبداللہ بن مسعود رضی اللہ عنہ چھُ دٔچھُن کھۄر ژونمُت مسجد منٛز، کھووُر کھۄر چھُ ژاننٕے۔ عبداللہ بن مسعود رضی اللہ عنہ گوٚو دروازٕ ہنگس پٮ۪ٹھ بِہِتھ، دہلیز پٮ۪ٹھ بِہِتھ۔ عبداللہ بن مسعود رضی اللہ عنہ آو پرٛژھنہٕ، اے عبداللہ بن مسعود رضی اللہ عنہ، یہِ چھُ ادبس مخٲلف، ادب چھُنہٕ یہِ، ژٕ اَژ پوٗرٕ یا نیر نٮ۪بر یا اَژ اندر۔ عبداللہ بن مسعود رضی اللہ عنہ یہِ جواب دیُت، یہِ چھُ میٲنِس گوٚبرِس، یہِ چھُ میانٮ۪ن بُزرگن کرٛہنہٕ مازس کھنُن لایق جواب۔ ییٚمہِ اعتبار عبداللہ بن مسعود رضی اللہ عنہ ووٚتھ، دوٚپنکھ، لوٗکو، مےٚ چھُ معلوٗم، مےٚ چھُ معلوٗم، یہِ چھُ ادبس خلاف، مگر میانیو گوشو بوٗز، اجلس، پتھر بِہِو۔ یہِ فرمو دہانِ مبارک محمد عربین صلی اللہ علیہ وسلمن۔ میٲنۍ ایمانن کٔر نہٕ جسارت، بہٕ ہٮ۪کہٕ کھووُر کھۄر اندر ژٲنِتھ یا دٔچھُن کھۄر کڑٕ نٮ۪بر واپس۔ میٲنۍ ایمانن دِژ نہٕ یہِ گوٲہی، مےٚ زون نہٕ یہِ مُنٲسِب۔ مےٚ دوٚپ، اگر بہٕ گوس یہِ کران، بہٕ یِم نافرمانن اندر لیکھنہٕ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، ألا فإن أصدق الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. یتھ عظیم مجلس اندر، ابتداہسٕے اندر تمام قسمٕکۍ حمد و ثنا، حمد و تعریف اللہ رب العالمینس حق، یُس لا شریک پننہِ ذات و صفاتن اندر، عبادتن اندر واحد تہٕ کُن مستحق حضرت اللہ جل شانہ جل جلالہ۔ اللہ تعالیٰ سٕنٛدیو تعریفو پتہٕ بے عدد تہٕ بے شمار درود و سلام تمام انبیاء کرامن علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص ییٚمہِ اُمت کِس سردارس، سٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مبارکہ، ذاتِ اطہرس پٮ۪ٹھ۔ بے شمار رحمت ٲسِن صحابۃ الکبارن، بزرگانِ دینن، اولیاء کاملینن، یتھ جماعتس سان، پوٗرٕ اُمتس سان، سانٮ۪ن والدینن سان، ولن سارنٕے پننِس رحمتس اندر حضرت اللہ جل شانہ جل جلالہ۔ آمین یا رب العالمین۔ چونکہ تۄہہِ چھُو علم ییٚمہِ چیٖزُک، یہِ چھِ نکاحٕچ مجلس۔ یُس یہِ نکاح چھُ بُنیٲدی چیٖز، یہِ چھُ رسول کریم صلی اللہ علیہ وسلم سُنٛد سنت مبارک۔ مگر بعض اوقاتن اندر چھُ یہِ فرض تہِ بنان أکِس کورِ پٮ۪ٹھ یا أکِس نوجوانس پٮ۪ٹھ، اور بعض اوقاتن اندر چھُ یہِ حرام تہِ بنان۔ سُہ گوٚو ییٚمہِ اعتبار، عموٗمی طور پر ییٚلہِ أسۍ نکاح چھِ وٕچھان، یہِ چھُ سُنت۔ سُہ چھُ ییٚمہِ اعتبار، اگر نہٕ جسم تقاضہٕ کرِ، اللہ تعالیٰ بچٲیِن، کُنہِ گۄنہس کُن نِیہِ، تیٚلہِ چھُ عموٗماً سُنت روزان یہِ۔ اگر جسم تقاضہٕ کرِ، اللہ تعالیٰ بچٲیِن، وقتس پٮ۪ٹھ گوٚو نہٕ نکاح اور پتہٕ گوٚو یہِ گۄنہس قریب یا گۄنہس کُن گوٚو، تمہِ ساتن روزِ نہٕ یہِ سُنت، بلکہِ تمہِ ساتن ہُرِ اتھ اہمیت، یہِ بنہِ فرض۔ اور حرام چھُ تمہِ ساتن، ییٚمہِ ساتن یہِ انسان، ییٚمہِ ساتن نہٕ نوجوان کیپیبل آسہِ، جسمٲنی قوت آسہِ تھاوان، چاہے سُہ کوٗر ٲسِن یا لڑکہٕ ٲسِن، تٔمِس خٲطرٕ چھُ یہِ حرام یہِ نکاح سپدان۔ تٔمِس چھُنہٕ اجازت نکاح کرنس، ییٚمِس نہٕ جسمٲنی قوت آسہِ۔ الغرض، یہِ چھُ سنت حضرت رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ کیازِ یہِ چھُ سُہ ٹوٹھ سنت، اتھ متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس چھُ نصف دیٖن مکمل سپدان امہِ نکاح سۭتۍ۔ یہِ چھُ تمہِ چیٖزٕچ اہمیت تہٕ تمہِ چیٖزٕچ عکٲسی کران مسلمانس، یہِ نکاح کوتاہ چھُ ضروٗری أکِس مسلمانس۔ لہذا یِم چیٖز سٲری مدِ نظر تھٲیِتھ، اللہ تعالیٰ سٕنٛدٮ۪ن بندن یا میٲنِس گوٚبرِس یا میانہِ کورِ پزِ یِمن چیٖزن ہُنٛد خیال تھاوُن وٕنکٮ۪ن یتھ موقعس پٮ۪ٹھ، ییٚمِچ باوتھ کٔر قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن۔ نکاحس اندر یُس ساروی کھۄتہٕ عظیٖم چیٖز چھُ، یُس رۄبن تہٕ رسول کریٖمن صلی اللہ علیہ وسلمن باوتھ کوٚر یتھ نکاحس پٮ۪ٹھ، سُہ گوٚو نکاح چھُ اکھ چشمن جُکاو دِوان، بیٚیہِ چھُ شرمگاہس حفاظت کران۔ یہِ چھُ اللہ تعالیٰ بچٲیِن سۄ غٲر شرعی وتھ اختیار کرنہٕ نِش بچاوان مسلمانس۔ مگر یِمن دۄن بچن پانہٕ ؤنۍ رشتہٕ چھُ سپدان، یِمن کٔرۍ کینٛہہ حقوٗق اسلامن بیان، یِمن کٔرۍ کینٛہہ چیٖز اسلامن بیان، کمہِ آیہِ گُزٲرِو تُہۍ پنٕنۍ ازوٲجی زندگی، کمہِ آیہِ گُزٲرِو یِم لمحات تہٕ لحظات۔ اسہِ چھِ سیرت مبارک برونٛٹھ کن حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛز۔ چونکہ نکاح چھُ اکھ معاہدٕ اکھ، کوٗر چھِ کران لڑکس سۭتۍ اور لڑکہٕ چھُ کران کورِ سۭتۍ نکاح، یہِ حظ یہِ معاہدٕ اکھ۔ ییٚمہِ اعتبار بہٕ روزے ژےٚ ہمیشہ اللہ تعالیٰ ہس تہٕ رسول کریم صلی اللہ علیہ وسلم سُنٛد فرمان مدِ نظر تھٲیِتھ، بہٕ روزے ژےٚ ہمدرد، بہٕ روزے ژےٚ غمگُسار، بہٕ روزے ژےٚ رفیق ہمیشہ۔ یہِ چھُ اکھ مسلمان، چاہے سُہ کوٗر ٲسِن یا لڑکہٕ ٲسِن۔ تِکیازِ رسول کریم صلی اللہ علیہ وسلم فرمو، ترٛٮ۪ن اشخاصن پٮ۪ٹھ چھُ رۄبس وٲجِب، چھُ رۄبس پٮ۪ٹھ، رۄبس پٮ۪ٹھ چھُ واجب ترٛےٚ چیٖز، ترٛٮ۪ن اشخاصن مدد کرُن۔ رۄبس پٮ۪ٹھ چھُ واجب، ترٛٮ۪ن شخصن چھُ مدد تٔمِس ضروٗری کرُن، لٲزمن کرُن۔ تِمو منٛز چھُ اکھ سُہ انسان، سُہ اللہ تعالیٰ سُنٛد بندٕ، سُہ اللہ تعالیٰ سٕنٛز بندی، ییٚمۍ نکاح کوٚر رۄبہٕ سٕنٛدِ رضا خٲطرٕ، بہٕ گوٚژھُس گۄناہو نِش۔ أمِس پٮ۪ٹھ چھُ، رۄبس پٮ۪ٹھ چھُ وٲجِب زِ أمِس کرِ سُہ نصرت عطا۔ ہر کُنہِ معاملس اندر بنہِ أمِس معاون و مددگار حضرت اللہ۔ گوٚو بُنیٲدی مقصد نکاحُک چھُ یِہوٚے زِ أسۍ کرو امہِ موٗجوٗب نکاح، میون گوٚبُر تھایہِ مدِ نظر، بہٕ چھُس امہِ موٗجوٗب نکاح کران۔ مےٚ چھُ رۄبہٕ سُنٛد حُکم، مےٚ چھُ رسول کریم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ مبارک۔ ییٚلہِ امہِ انداز کرِ نکاح، شہوت گژھِ پوٗرٕ، جسمٲنی ضروٗرت گژھِ پوٗرٕ، سُہ چھُ سیکنڈری معاملہٕ۔ مگر یہِ تھایہِ مدِ نظر، یہِ تھایہِ نیتس اندر گۄڈنیُک حکم زِ مےٚ چھُ حضرت رسول کریم صلی اللہ علیہ وسلم سُنٛد حکم، مےٚ چھُ رۄبہٕ سُنٛد حکم نکاح کرنُک۔ یہِ تھایہِ بُنیٲدی چیٖز۔ رۄبس پٮ۪ٹھ چھُ وٲجِب، رسول کریم صلی اللہ علیہ وسلم فرمو، أمِس کرِ مدد ہر کُنہِ معاملس اندر حضرت اللہ جل شانہ جل جلالہ۔ ییٚلہِ أسۍ امہِ چیٖز مطابق پکو، سیرت مبارک حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛز سیرت مبارک وٕچھو، تمہِ ساتن چھِ سیرت مبارک اسہِ ہیٚچھناوان حضرت رسول کریم صلی اللہ علیہ وسلم سُنٛد ہر کُنہِ چیٖزس اندر۔ ییٚلہِ أسۍ وٕچھان چھِ مکمل، مدلل تہٕ مفصل گایڈنس ہر کُنہِ معاملس اندر اسلامن تہٕ پیغمبر کریمن صلی اللہ علیہ وسلمن۔ أسۍ چھِنہٕ کُنہِ جایہِ یَلہٕ ترٛٲومٕتۍ اسلامن۔ یہِ نکاحُک شعبہٕ ٲسِن، سُہ زندگی ہُنٛد واریاہ کم تر یا ساروی کھۄتہٕ، اللہ تعالیٰ بچٲیِن، حقیٖر چیٖز ٲسِن، پِشاب کرُن ٲسِن، یہِ حظ أسۍ چھِنہٕ اسلامن یَلہٕ ترٛٲومٕتۍ۔ ییٚلہِ یِژھ بٔڑ کٲم آسہِ، نکاحٕچ کٲم، اتنس تہِ ترٛٲے نہٕ أسۍ اسلامن یَلہٕ۔ أسۍ بنٲے اسلامن پابند یِمن چیٖزن پٮ۪ٹھ۔ امی اوس محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ خطبہ نکاح اوس سٹارٹ گژھان، تمہِ ساتہٕ ٲسۍ ترٛٮ۪ن آیتن ہُنٛد انتخاب کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ آیت ٲسۍ تلاوت ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ نکاح کِس موقعس اندر یِمن دۄنوٕنی گوٚبرٮ۪ن یا سارنٕے مسلمانن یہِ چیٖز باوتھ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے اللہ تعالیٰ سٕنٛدیو بندو، یا ایھا الذین آمنوا اتقوا اللہ، اے رب سٕنٛدیو بندو، کھوٗژزیو ربس حق تقاتہ، یوٗتاہ کھوژنُک حق چھُ ربس۔ ولا تموتن الا وانتم مسلمون، گژھِو نہٕ مرٕنۍ مگر مسلمان، فرمان بردار اللہ تعالیٰ سٕنٛدۍ، حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ۔ گوٚو، اسلام چھُ، پیغمبر کریم صلی اللہ علیہ وسلم چھُ اَسہِ یاد پاوان فرمان بردٲری، حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛز فرمان بردٲری رب العالمین سٕنٛز۔ یعنی یِم چیٖز مدِ نظر تھٲوِتھ أسۍ گژھو نہٕ من مٲنی کرٕنۍ یتھ نکاحس اندر تہِ، پنٕنۍ من مٲنی گژھو نہٕ أسۍ کرٕنۍ، پننہِ مزاج مطابق گژھو نہٕ أسۍ پکٕنۍ۔ کیازِ؟ مومن گوٚو سُے، مسلمان گوٚو سُے، یُس پنٕنۍ سٲری خواہشات تابع تھایہِ ربس تہٕ حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ بہٕ دِمہٕ تۄہہِ مثال اکھ۔ عبداللہ بن مسعود رضی اللہ عنہ چھُ اکہِ دۄہ مسجد نبویس اندر اژان۔ عبداللہ بن مسعود رضی اللہ عنہ ییٚلہِ ژاو، محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان صحابن، امہِ ساتن چھُ وعظ پران محمد رسول اللہ صلی اللہ علیہ وسلم، اجلس، پتھر بِہِو۔ عبداللہ بن مسعود رضی اللہ عنہ چھُ دٔچھُن کھۄر ژھونمُت مسجد منٛز، کھووُر کھۄر چھُس ژاننَے۔ دٔچھُن کھۄر چھُ ژومُت، کھووُر کھۄر چھُس ژاننَے، یہِ چھُس پتھ کُنتھ وُنہِ۔ عبداللہ بن مسعود رضی اللہ عنہ گوٚو دروازٕ ہنگس پٮ۪ٹھ بِہِتھ، دہلیز پٮ۪ٹھ بِہِتھ۔ عبداللہ بن مسعود رضی اللہ عنہ آو پرٛژھنہٕ، اے عبداللہ بن مسعود رضی اللہ عنہ، یہِ چھُ ادبس مخٲلف۔ ادب چھُنہٕ یہِ، ژٕ اَژ پوٗرٕ یا نیر نٮ۪بر یا اَژ اندر۔ عبداللہ بن مسعود رضی اللہ عنہ یہِ جواب دیُت، یہِ چھُ میٲنِس گوٚبرِس، یہِ چھُ میانٮ۪ن بُزرگن کرٛیٚہن نمازس کھنُن لایق جواب۔ ییٚمہِ اعتبار عبداللہ بن مسعود رضی اللہ عنہ ووٚتھ، دوٚپنکھ، لوٗکو، مےٚ چھُ معلوٗم، مےٚ چھُ معلوٗم، یہِ چھُ ادبس خلاف، مگر میانیو گوشو بوٗز، اجلس، پتھر بِہِو۔ یہِ فرمو دہانِ مبارک محمد عربین صلی اللہ علیہ وسلم ہن۔ میٲنۍ ایمانن کٔر نہٕ جسارت، بہٕ ہٮ۪کہٕ کھووُر کھۄر اندر ژٲنِتھ یا دٔچھُن کھۄر کڑٕ نٮ۪بر واپس۔ میٲنۍ ایمانن دِژ نہٕ یہِ گوٲہی۔ میون ایمان چھُنہٕ یہِ جسارت کران زِ بہٕ ژانہٕ ہا کھووُر کھۄر اندر۔ مےٚ زون نہٕ یہِ مُنٲسِب۔ مےٚ دوٚپ، اگر بہٕ گوس یہِ کران، بہٕ یِم نافرمانن اندر لیکھنہٕ حضرت رسول کریم صلی اللہ علیہ وسلمس۔ أسۍ چھِ مُسلمان، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ، أسۍ چھِ حضرت رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ ٹٲٹھۍ اُمتی۔ اَسہِ چھِ سٲری پننٮ۪ن حالاتن ہٕنٛز پَے۔ أسۍ کیٛاہ چھِ کران، اَسہِ کیٛاہ کرُن اوس۔ یتھ نِکہٕ کِس موقعس اندر تہِ چھُ اَسہِ رۄب پاوان یاد، "ولا تموتن الا وانتم"۔ گٔژھِو نہٕ مرٕنۍ مگر مُسلمان، گٔژھِو نہٕ مرٕنۍ مگر مومنانہٕ کردار ہٮ۪تھ۔ میانیو عزیزو، میانیو بزرگو، میانیو نوجوانو، ازوٲجی زندگی یۄس چھِ رۄبن دِژمٕژ حضرت رسول کریم صلی اللہ علیہ وسلمن ہُنٛد طریٖقہ مبارک، اتھ ازوٲجی زندگی اندر اُمتٕچ موج عائشہ صدیقہ رضی اللہ عنہا کران بیان۔ دپان، کمہِ انداز اوس، کم گرایہِ آسہٕ آسان، کمہِ انداز اوس آسان محمد رسول اللہ صلی اللہ علیہ وسلم پننٮ۪ن گرٕ بٲژن سۭتۍ۔ مثال کے طور پر، ییٚتنس چھُ ییٚمِس میٲنِس گوٚبرِس پنُن والد صٲب بِہِتھ۔ والد صٲب گژھِ نہٕ ادروایز میٲنۍ کتھ نیُن۔ ییٚمِس آسہِ کوٗر تہِ الحمدللہ، اللہ تعالیٰ ہن عنایت کٔرمٕژ۔ ہاں، کورِ آسہِ نکاح تہِ گوٚمُت۔ مثال، اگر نہٕ گوٚمُت آسٮ۪س، رُت بوگ سوٗزنس اللہ تعالیٰ۔ مگر مومنو، مسلمانو، اگر یِہوٚے گوٚبُر یا اگر سٲنۍ گوٚبٕرۍ، یِمن اللہ تعالیٰ ہن یہِ موقعہٕ فراہم کوٚر، انسان گژھِ نہٕ ڈِوَل پالسی گِنٛدُن، یہِ گژھِ نہٕ ڈبل سٹینڈارڈ آسُن، أمِس گژھِ مزاج آسُن کُنُے، أمِس گژھِ مزاج آسُن رۄبس تہٕ رسول کریمس صلی اللہ علیہ وسلمس تابع۔ ییٚمہِ اعتبار یہِ چھُ ہیٚچھنومُت حضرت رسول کریم صلی اللہ علیہ وسلمن پننہِ گرٕ واجنہِ سۭتۍ رُت سلوک کرُن۔ یہِ چھُ ہیٚچھنومُت رۄبن، یہِ چھُ ہیٚچھنومُت رسول کریمن صلی اللہ علیہ وسلمن۔ مگر اگر أمِس میٲنِس مٲلِس یہِ باسیو، نا، یہِ چھُ زیادَے پہمتھ أمِس خاندارنہِ سۭتۍ گِنٛدان، أسۍ چھِ دَپان، نہ حظ، مۄکلومُت چھُن۔ پتہٕ اتھ برعکس، اگر سونُے زامتُر أمِس سانہِ کورِ سۭتۍ رٕتِس اندازس منٛز آسہِ پکان، نہ حظ، سُہ چھُنہٕ تٔمِس أچھ پٮ۪ٹھ مۄچھ دِوان زٔرناونہٕ۔ اور دٔے خٲر چھُ آسان، میانیو عزیزو، میانیو بزرگو، یہِ تہِ چھِ آسان کٲنٛسہِ ہٕنٛز کوٗر، یۄس ژےٚ نۄش أنِتھ گرٕ، یہِ تہِ چھِ آسان کٲنٛسہِ ہٕنٛز بکوٹ۔ یِتھ پٲٹھۍ ژٕ پنٕنۍ بکوٹ چھِکھ بیٚیِس حوالہٕ کران، یِتھے پٲٹھۍ چھُے ژےٚ بیٛاکھ فرد چٲنۍ بکوٹ، پنٕنۍ بکوٹ کٔڑِتھ پننِس گوٚبرِس خٲطرٕ حوالہٕ کران۔ یہِ پزی ژےٚ مومنانہٕ کردار ہاوُن، تِکیازِ محمد عربیَن فرمو صلی اللہ علیہ وسلمن، "لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔" تۄہہِ منٛز چھُنہٕ توٚتامَتھ کٕہٕنۍ تہِ مومن، تۄہہِ منٛز چھُنہٕ توٚتامَتھ کٕہٕنۍ تہِ مومن، یوٚت کال نہٕ سُے چیٖز پننِس مُسلمان بٲے سٕنٛدِ خٲطرٕ، اگر مفہوٗمس اندر ونو، پننہِ بیٚنہِ ہٕنٛدِ خٲطرٕ کرِ پسند، یہِ پانس خٲطرٕ چھُ پسند۔ اگر ژٕ پننہِ کورِ خٲطرٕ رٕژر چھُکھ پسند کران، ژٕ گژھکھ بیٚیہِ سٕنٛزِ کورِ خٲطرٕ تہِ رٕژر پسند۔ توٚتامَتھ چھُکھ نہٕ مومن گُزرومُت رسول کریمن صلی اللہ علیہ وسلمن۔ اگر ژےٚ یُتھ معیار چھُے، تیٚلہِ چھُے ژےٚ مُبارک۔ اگر ژےٚ یُتھ کردار چھُے، تیٚلہِ چھُے ژےٚ مُبارک۔ اگر نہٕ ژےٚ یُتھ کردار چھُے، اللہ تعالیٰ بچِن، تیٚلہِ کٔرِنَے ہدایت۔ میانیو عزیزو، میانیو بزرگو، مُسلمانس چھِ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ مُکمل، مُدلل تہٕ مُفصل گایڈنس کٔرمٕژ اسلامن۔ أسۍ چھِنہٕ کُنہِ جایہِ یَلہٕ ترٛٲومٕتۍ اسلامن۔ مثال کے طور پر، اسلام چھُ نِکہٕ کِس موقعس اندر فرماوان لڑکس، میانہِ گوٚبرو، مانن والیو، یُتھُے تُہۍ گرٕ واجِنۍ أنِہُن گرٕ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اگر تۄہہِ پرٛزناوُن آسہِ کانٛہہ مومن، اکھ مومن گوٚو میٲنۍ پٲٹھۍ صدٕرۍ لٲگِتھ، مثال ٹوٗپۍ دِتھ پٮ۪ٹھ کَن، یہِ تہِ چھا مومن؟ نماز پرن وول، یہِ تہِ چھُ مومنہٕ سٕنٛز علامت، یِم تہِ چھِ مومنہٕ سٕنٛدۍ صفات۔ مگر بہتریٖن مومن کُس گوٚو؟ اگر تۄہہِ پرٛزناوُن آسہِ، یہِ چھُ بہتریٖن دیٖندار، یہِ چھُ بہتریٖن مومن۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سٕنٛدِ گرٕ واجنہِ پرٛژھِو تُہۍ، أمۍ سٕنٛدِ گرٕ واجنہِ پرٛژھِو تُہۍ، اگر تتہِ گوٚو یہِ پاس، زٲنۍزیو یہِ چھُ مومن۔ اگر نہٕ تتہِ گوٚو پاس، یہِ چھُنہٕ مومن، یہِ چھُنہٕ مومن۔ میانیو عزیزو، میانیو بزرگو، میانیو نوجوانو، اصل چھِ یِم چیٖز، یُس معاہدٕ اسلامن کوٚر اَسہِ وٕنکٮ۪ن، اسلامن دیُت اَسہِ وٕنکٮ۪ن، سُہ گوٚو ییٚمہِ اعتبار، یا ایھا الذین آمنوا، اے با ایمانو، اتقوا اللہ وقولوا قولا سدیدا۔ اے با ایمانو، یتھ نکاح کِس موقعس اندر ترٛیٚیِم آیت مبارک یۄس تلاوت اوس کران محمد رسول اللہ، سُہ گوٚو ییٚمہِ اعتبار زِ تُہۍ ٲسۍزیو سیٚز تہٕ پیٚز کتھ، سٹریٹ فاروٲرڈ، یا پنہٕ تٔلۍ ڈیٖنٛچ ڈیٖنٛچ تٔلۍ پن نہٕ، ہیوٚر بۄن نہٕ، ہورٕ یورٕ نہٕ۔ چٲنِس کلامس اندر گژھِ نہٕ وڑ آسُن، چٲنِس کلامس اندر گژھِ نہٕ سۄ، اللہ تعالیٰ بچٲیِن، تگن گٔڑی آسٕنۍ، سۄ بٲژ گژھِ نہٕ آسٕنۍ، بلکہِ رۄب چھُے فرماوان، ییٚلہِ ژٕ یہِ معاہدٕ آسٮ۪کھ کران، اے گوٚبرٕ مالہِ یا کورِ مالہِ، ییٚلہِ ژٕ یہِ معاہدٕ آسٮ۪کھ کران، اتقوا اللہ وقولوا قولا، ژٕ ٲسۍ سٹریٹ فاروٲرڈ روزان، ژٕ ٲسۍ کلامس اندر ٲسۍ پٔزۍ زیری ہاوان۔ اور تمہِ سۭتۍ کیٛاہ گژھِ؟ رۄب فرماوان، یصلح لکم اعمالکم، تُہنٛدۍ اعمال سُدھارِ پروردگار۔ ییٚلہِ تُہنٛدٮ۪ن اعمالن یی نہٕ کھُر، تُہنٛدِس اتھ کرنس یی نہٕ کھُر، یعنی ییٚلہِ تہِ ہِڈن یی پالسی تھاونہٕ کانٛہہ چیٖز، اللہ تعالیٰ بچٲیِن، تتھ منٛز چھُ فساد آسان، تتھ منٛز چھُنہٕ صحیح آسان۔ ییٚلہِ تہِ پالسی اوپُن آسہِ، ییٚلہِ تہِ پرٛٮ۪تھ کانٛہہ چیٖز اوپُن آسہِ، گوٚو تتھ اندر آسہِ نہٕ، اللہ تعالیٰ بچٲیِن، یہِ حظ یہِ سُہ بگاڑ آسہِ نہٕ کینٛہہ، خرافات آسن نہٕ کینٛہہ، اللہ تعالیٰ بچٲیِن، لورِ لڑٲے آسہِ نہٕ کینٛہہ۔ مگر اسلام کیٛاہ چھُ اَسہِ ونان زِ ٹرانسپیرنسی ہٲیزیو کلامن اندر، شفافیت ہٲیزیو کلامن اندر۔ یصلح لکم اعمالکم، تُہنٛدۍ اعمال سُدھارِ پروردگار۔ اور سۭتۍ فرمو رسول کریم صلی اللہ علیہ وسلمس، ویغفر لکم ذنوبکم، تُہنٛدۍ گۄناہ کرِ معاف حضرت اللہ جل شانہ جل جلالہ۔ مگر کورِ تہِ ووٚنُکھ، کورِ تہِ، میون محترم نثار صٲب تھاوِ ذہنس اندر، کورِ وَنہِ گوٚبرو، بیان کوٚرُے محمد عربین صلی اللہ علیہ وسلم۔ دۄن ترٛٮ۪ن اشخاصن ہٕنٛز نماز چھُنہٕ اللہ تعالیٰ توٚتامَتھ قبوٗلٕے کران۔ تٔمِس چھُنہٕ اللہ تعالیٰ قبوٗلٕے سۄ نماز کران، کٕہٕنۍ نفلٕے، یہِ حظ یہِ عبادتھٕے چھُس نہٕ قبوٗل کران رۄب۔ کوٚتامَتھ؟ تٔمِس زَنہِ ہٕنٛز نماز تہِ، تٔمِس زَنہِ ہُنٛد صدقہٕ تہِ، یوٚت کال تٔمِس پنُن خاندار ناراض روزِ۔ تٔمِس چھَنہٕ کٕہٕنۍ عبادت قبوٗل اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ لہذا أمِس میانہِ کورِ تہِ تھایہِ ذہنس اندر، محترم نثار صٲب ترٲیِتھ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ خاندار چھُ أمِس جنت تہِ، یہِ چھُ أمِس جہنم تہِ۔ یہِ چھُ أمِس خٲطرٕ جنت تہِ، یہِ چھُ أمِس خٲطرٕ جہنم تہِ۔ ییٚمہِ اعتبار خدمت کٔرٕن، رٕژر ہووُن أمِس سۭتۍ، تہٕ أمِس دی جنت اللہ تعالیٰ، أمِس میانہِ کورِ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن۔ اگر اتھ برعکس کوٚرُن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کوٚرُن پانس خٲطرٕ نار۔ مگر لڑکہٕ تہِ گژھِ نہٕ، یہِ گوٚبرٕ مول تہِ گژھِ نہٕ، یہِ میون گوٚبُر تہِ سمجھِ نہٕ یہِ چیٖز، یہِ چھُ وۄنۍ مےٚ، اللہ تعالیٰ بچٲیِن، آز غلامٕے اوٚنمُت گرٕ۔ نہ، أمِس سۭتۍ تہِ فرمووُکھ حسنِ سلوٗک ٲسۍ کران۔ یِتھ پٲٹھۍ ژٕ پننِس مٲلِس سۭتۍ، پننہِ ماجہِ سۭتۍ حسنِ سلوٗک چھُ کران، یِتھے پٲٹھۍ ٹھہرووُکھ مکلف حضرت رسول کریمن صلی اللہ علیہ وسلم ہن پننہِ گرٕ واجنہِ متعلق تہِ حسنِ سلوٗک۔ رۄبس منٛگو، اے رۄبا، اَسہِ دِ صحیح سمجھنُک توفیق، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ بہٕ چھُس ادبن تہٕ احترامن گُزٲرِش کران سمریٖنہ نثار، یۄس دخترِ بالغہ چھِ، نثار احمد ریشی صٲبٕنۍ بچی، اور أمۍ سٕے چھُس بہٕ مُخٲطِب گژھان، محترم نثار احمد صٲبس، یُس یہِ حظ یہِ سمریٖنہ نثار، یۄس اَسہِ بچی چھِ، أمۍ سٕے چھُس بہٕ مُخٲطِب گژھان 10 لچھن مہرس عوض۔ یہِ چھُ زیورات مُقرر آمُت کرنہٕ، یِہوٚے چھُ مہر تہِ مُقرر، یِمے چھِ زیورات تہِ مُقرر، 10 لچھن مہرس عوض۔ وارٕ بوٗزِو، غور تھٲیزیو۔ نثار صٲبس چھُس ادبن تہٕ احترامن گُزٲرِش کران، 10 لچھن مہرس عوض چھُوا تُہۍ پننہِ بچی ہُنٛد نفس، سمریٖنہ نثار، چھُوا حظ تُہۍ دِوان محترم محمد عارف بابا صٲبس؟ تُہۍ چھِو حظ دِوان؟ تُہۍ چھِو حظ دِوان؟ تُہۍ چھِو حظ دِوان؟ اور أمِس چھُ شٲہِد یہِ حظ یہِ ریاض احمد نجار صٲب۔ اور بیٚیہِ چھُ بیٛاکھ نذیٖر احمد ریشی صٲب۔ یِہنٛزِ موجوٗدگی اندر چھُ، سانہِ موجوٗدگی اندر چھُ یہِ اعتراف کران محترم یہِ حظ یہِ نثار احمد ریشی صٲب، بہٕ چھُس پننہِ بچی ہُنٛد نفس دِوان محترم محمد عارف بابا صٲبس۔ وۄنۍ چھُس بہٕ گُزٲرِش کران محترم عارف بابا صٲبس، چوٗنٛکہِ یہِ چھُ ییٚتنَس بنفسِ نفیٖس موٗجوٗد اَسہِ پنُن گوٚبُر، بہٕ چھُس یِمنٕے کُن مُخٲطِب گژھان۔ میانہِ گوٚبرٕ، تُہۍ چھِو حظ یہِ قبوٗل کران؟ تُہۍ چھِو حظ یہِ قبوٗل کران؟ تُہۍ چھِو حظ یہِ قبوٗل کران؟ میون گوٚبُر چھُ یہِ حظ یہِ قبوٗل، یہِ چیٖز قبوٗل کران۔ أمِس چھُ خورشید احمد بابا صٲب، یہِ حظ یہِ شٲہِد، بیٚیہِ چھُ پرویز احمد خان صٲب۔ پرویز احمد خان صٲب تہٕ خورشید احمد بابا صٲب۔ یِہنٛزِ موجوٗدگی اندر چھُ یہِ چیٖز اعتراف کران محترم عارف صٲب زِ بہٕ چھُس أمۍ سٕنٛز زوجیت قبوٗل کران تہٕ رب العالمینس منٛگو۔ سانہِ حٲضری اندر تہِ چھُ محترم عارف صٲب امہِ چیٖزُک اعتراف کران تہٕ رب العالمینس منٛگو، اے عرش والے رحمان، منٛگان چھِ دیٖنہٕ دُنیا کرُکھ آباد، رحم و کرمس اندر کرُکھ جاے، پننِس فضلس کرمس اندر کرُکھ جاے۔ اے پروردگارا، پانہٕ ؤنۍ کرُکھ ماے تہٕ محبت عطا، دیٖنہٕ دُنیا کرُکھ آباد، دیٖنہٕ دُنیا کرُکھ آباد۔ اے پروردگارا، منٛگان چھِ پننِس فضلس کرمس اندر کرُکھ جاے، پننِس فضلس کرمس اندر کرُکھ جاے۔ اے پروردگار، یِمن دۄنوٕنی بچن بناو یہِ حظ یہِ حقیٖقتس اندر یُس حقیٖقی مقصد چھُ نِکہُک، اے رۄبا، سُہ کرُکھ نصیٖب، اے رۄبا، سُہ کرُکھ نصیٖب۔ اے پروردگار، دیٖنہٕ دُنیا کرُکھ آباد، دیٖنہٕ دُنیا کرُکھ آباد، رحم و کرمس اندر کرُکھ جاے، پننِس فضلس کرمس اندر کرُکھ جاے۔ اے رۄبا، بیمارن سوز شفا، اے پروردگار، بیمارن سوز شفا، یتھ جماعتس اندر یُس بیمار تٔمِس شفا، اے پروردگار، یُس بیمار تٔمِس شفا، اے پروردگار، ییٚمِس یِم جٲیز حاجت، اے رۄبا، تٔمِس کر روا، اے پروردگار، تٔمِس کر روا، سٲنۍ جٲیز حاجات کر روا۔ اے پروردگار، اسہِ چھِ واریاہ مشکل زندگی اندر، اے پروردگار، أسۍ کٔمِس ہٮ۪کو ژےٚ بغٲر ؤنِتھ، مگر ژٕے چھُکھ سٲنۍ حال زانن وول رۄب۔ اے رحیم تہٕ کریم رۄبا، منٛگان چھِ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، پوٗرٕ اُمتس پٮ۪ٹھ کر رحم، پوٗرٕ اُمتس پٮ۪ٹھ کر رحم۔ اے پروردگار، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ پوشی، دیٖن و دُنیا کر آباد، رحم و کرمس اندر کر جاے، پننِس فضلس کرمس اندر کر جاے۔ اے پروردگار، ییٚمِس بالغ بچی چھِ گرِ یہِ حظ یہِ مٲنٛزِ اتھ ہٮ۪تھ داران، مگر نیک جوڑٕ چھُکھ نہٕ میلان۔ اے پروردگار، نیک جوڑٕ کرُکھ عطا، نیک جوڑٕ کرُکھ عطا۔ گوٚبرِ مالٮ۪ن تہِ کر پنٕنۍ یٲری، کورِ مالٮ۪ن تہِ کر پنٕنۍ یٲری۔ اے پروردگار، بہٕ تہِ چھُس کورِ مول، بہٕ تہِ چھُس گوٚبرِ مول۔ اے رحیم تہٕ کریم رۄبا، منٛگان چھِ سانٮ۪ن اولادن کر ہدایت، سانٮ۪ن اولادن کر ہدایت۔ پروردگار، سانٮ۪ن اولادن کر ہدایت، سانٮ۪ن والدینن پٮ۪ٹھ کر رحم، سانٮ۪ن والدینن پٮ۪ٹھ کر رحم، پوٗرٕ اُمتس پٮ۪ٹھ کر رحم۔ یِمن دۄن بچن کر پانہٕ ؤنۍ ماے محبت عطا، دیٖن و دُنیا کرُکھ آباد۔ وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.